डियर स्टूडेंट्स, अस्सलाम वालेकुम। आज का जो ये टॉपिक है, ये है क्लास 6, 7th के लिए, subject civics, chapter number 3, page number आप 30 निकालिए। प्यारे बच्चों, करियो सा तुम पेज नंबर 30 तो 31 पन्नी किताब। क्या छो सिविक्स किताब, उस से नज़र। आज जो हमें पढ़ना है वो है How the state government work, state government किस तरह काम करता है। क्योंकि आपने 6th class में पढ़ा है, जो ये गवर्नमेंट होती है, it works at three level, ये तीन सतहों पर काम करती है। एक लोकल सेल्फ, लोकल सतह पर, दूसरी स्टेट लेवल पर एंड थर्ड नेशनल लेवल पर। जैसा कि हम हिंदुस्तान की मिसाल लेते हैं, यहाँ पर जो एक गवर्नमेंट होती है वो लोकल गवर्नमेंट में होती है, जिसको हम पंचायत बोलते हैं। सिटीज़ में इसको हम बोलते हैं म्यूनसिपलिटीज़ या म्यूनसिपल कॉरपोरेशन है। जो स्टेट होती है, ये हर एक स्टेट में अलग अलग अपनी अपनी हुकूमत होती है। एंड नेशनल लेवल, नेशनल हो गई कौमी, यानी कि मुल्क का जो निज़ाम, जो एक ही गवर्नमेंट चलाती है, जिसको हम सेंट्रल गवर्नमेंट भी कहते हैं, जो पूरे मुल्क का निज़ाम चलाती है। चलो, तो जो लोकल गवर्नमेंट के बारे में आपने पढ़ा है कि किस तरह ये काम करते हैं। इसका जो लोकल गवर्नमेंट है, उसका हेड जो होता है वो डीसी होता है, डिस्ट्रिक्ट लेवल, डिस्ट्रिक्ट का। वो अपने अपने जो ये लोकल गवर्नमेंट होते हैं, इसके थ्री टायर्स होते हैं, एक पंचायत, दूसरी ब्लॉक समिति एंड तीसरा ज़िला परिषद। तो ये सब काम इसी तरह करते हैं। तो इस चैप्टर में हमें पढ़ना है कि how state government works, कि गवर्नमेंट किस तरह काम करती है एट स्टेट लेवल, यानी कि स्टेट रियासती सतहस पे किस काम गसान, किस गसान अकिस डेमोक्रेसी मज गसान छे ये गसान, तो अकिस रोल क्या छे अकिस मेंबर ऑफ लेजिस्लेटिव आसान, यमिस अस एमएलए वनान छे, युस अस एमएलए इलेक्ट छे करान, अमि सज काम क्या छे आसान या मिनिस्टरन हज क्या छे काम आसान, यम लूख छे, यम किस छे पन डिमांड यमन तान वातनावान तो काम किस छे करनावान। यमन क्वेश्चन, यमन मुतलिक छे अस परुन। तो यम वुचो अस कि यमन एग्जाम्पलन मज छे यह हावान कि किथ कन छे काम गसान। गोडनेथे कि एमएलए सज काम क्या छे आसान, यहज रोल क्या छे आसान अत गवर्नमेंटस मज, मिनिस्टरस क्या काम छे आसान, तो लूख किथ कन छे पन व्यूज एक्सप्रेस करान या तम किथ कन छे पन डिमांड पूरी करनावान। वुचो यम एग्जाम्पल वुचो अस। गोडनिच एग्जाम्पल छे हू is responsible. गोड यह कस हसा छे, यह कस जिम्मेदारी छे, क्या जिम्मेदारी? यह जिम्मेदारी वुचो अस यम क्या छे वनान, Hey, look at this. It says that there is a water shortage in our state and people are falling sick. गोडनिक यम छे परान पेपर, यम छे वनान कि वुचो सा, सैनिस स्टेटस मज छे आबच किल्लत वारियाह तो लूख छे गसान बेमार। वन सा कस काम छे, यह कस काम छे? शाबाश। यह छे गोडनिक युस स्टेटुक जुठ आसे, सीएम, तम सज काम। तम सज काम क्या, सह छे लूकन हुंद नुमाइंदह, स्टेटुक नुमाइंदह आसान। तो पत छे वुचन पन पन्ने इलाकन मज, पन पन्ने कॉन्स्टिट्यूएंसी हिसाब, सह छे आसान पत कॉन्स्टिट्यूएंसी जुठ कुस आसान? एमएलए। अच्छा, दोयिम क्या छे वनान? In many villages people were found to be drinking unclean water. दपान वारियाहन गामन मज आव वुचन कि लूख हसा ٲسۍ नासाफ आब चेवान। Streams had dried up, यम हसा कॉल छे, यम छे गमचे खत्म, streams. And so have tank, यम हसा टैंक यम बनावान छे, टैंक ते खुश्क। In the worst affected areas, villagers have been carrying water across great distances. दपान यित हसा ज्यादा यह कहत, यह आबच किल्लत छे, खुश्क साली छे, अतिक यम गाम वٲलۍ छे, यमन हसा छे वारियाह दूर पेठ पेवान आब आनुन। यम छे पेपर परान, छे ना परान? अमि पत वुचो अस त्रेयिम क्या छे। People at the district headquarter Patalpuram receive water supply once in 3 days. दपान यम लूख डिस्ट्रिक्ट हेडक्वार्टरस मज रोजान छे, यित डिस्ट्रिक्ट ऑफिस छे, तत छे यम रोजान। डीसी, यथ गामस मज या यथ इलाकस मज डीसी ऑफिस छे, تَتھ جایہِ تہِ ہسا چھِ لوٗکھ ترٛٮ۪ن دۄہَن منٛز تِمَن اَکہِ پھِرِ آب چھِ تِم رَٹان۔ The district hospital here is overflowing with patients. یُس ہسا اَتیُک یہِ ہاسپِٹَل، تَتہِ چھِ بٮ۪مار واریاہ زیادٕ۔ کیٛازِ؟ A large number of whom are children with acute diarrhea. دَپان زیادٕ ہسا چھِ اَتہِ شُرۍ یِم بٮ۪مار چھِ گٔمٕتۍ، تِم چھِ گٔمٕتۍ کٕم زیادٕ؟ شُرۍ۔ تِمَن چھِ بِچارٮ۪ن ڈایہیریا۔ ڈایہیریا چھِ اَمہِ موٗجوٗب کہِ تِم چھِنہٕ آب چٮ۪وان بِچٲرۍ صاف کینٛہہ۔ پَتہٕ چھِ وَنان، on the TV news they said 10 people have died from diarrhea. Is that possible? Can one really die from it? دَپان یہِ چھِ أمِس وَنان پَتہٕ، تِم چھِ کَران پانہٕ ؤنۍ کَتھ، پَتہٕ چھِ دَپان، مےٚ ہسا بوٗز ٹی وی یَس منٛز ہسا آو نِوزَن منٛز کہِ 10 لوٗکھ ہسا موٗدۍ ڈایریا سۭتۍ۔ کیٛاہ ڈایریا سۭتۍ ہیٚکیٛاہ مٔرِتھ؟ آ، oh no, who knows, just hope I don't get it. دوٚپُس، مےٚ چھَنہٕ پَتہ کینٛہہ، مےٚ چھَنہٕ یہِ پَتہ کہِ ڈایریا سۭتۍ ہیٚکیٛاہ مٔرِتھ کِنہٕ نہ۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان، that afternoon چھِ أسۍ وٕچھان، ییٚمہِ پَتہٕ یِمو ییٚلہِ کَتھ وَتھ مۄکلٲو، اچھا، this road is blocked due to the rally. My mother said not have any iced drink from the market. She gave one of her lectures this morning. You have to be responsible for your health. Shireen. تہٕ یِم چھِ سکوٗل، یِم چھِ بَچہِ، یِم چھِ کَران پانہٕ ؤنۍ ڈِسکَس۔ یہِ چھُ وَنان کہِ میٛانہِ ماجہِ ہسا دوٚپ مےٚ، ژٕ کھیٚزِ نہٕ آیِس کرٛیٖم وایِس کرٛیٖم کھیٚزِ نہٕ اَتہِ کِہیٖنۍ کہِ پنٛنہِ صحتُک ہسا تھٲیزِ خیال۔ This road is blocked due to rally they have gheraoed the MLA's residence. Really, why has he done something? Ha ha, they seem more angry about what he hasn't done. دَپان چھِ، یِم ہسا چھِ لوٗکھ چھِ، یِم ہسا چھِ MLA یَس مکانَس أنٛدۍ أنٛدۍ کوٚرمُت گیرٕ، روڈ ہسا چھُکھ بلاک کوٚرمُت۔ یِم ہسا چھِ بَڑٕ سخت شرارت۔ دَپان چھِ، کیٛازِ؟ أمۍ کیٛاہ کوٚر؟ أمۍ چھا کوٚرمُت کینٛہہ؟ یہِ چھُ وَنان أمِس بیٚیہِ، دَپَس، آ، أمۍ چھُنہٕ کوٚرمُت کینٛہہ، مگر أمِس ہسا اوس کَرُن، أمِس اوس یہِ واٹر سپلاے لوٗکَن دِنۍ، باقٕے چیٖز دیُن، تہٕ مگر یہِ نہ سا ہیوٚک نہٕ دِتھ کینٛہہ، تَوَے چھِ لوٗکَن شرارت۔ اچھا، and we demand that the authorities take immediate action to bring public health situations under control. Our MLA must take the responsibility for this. دَپان لوٗکھ چھِ وَنان کہِ أسۍ ہسا چھِ دَپان یہِ گورمٮ۪نٛٹ ہسا گژھِ جلدی جلدی ایٚکشَن کَرُن، یہِ ہسا گژھِ، یُس ہسا یہِ سُچویشَن چھِ، یہِ ہسا گژھِ کَنٹرولَس منٛز اَنٕنۍ، یعنی کہِ لوٗکَن ہسا گژھِ صاف آب مُہیا یُن کرنہٕ۔ تہٕ بیٚیہِ چھِ وَنان لوٗکھ، یہِ ہسا چھِ سٲنِس MLA سٕنٛز ذِمہٕ دٲری کہِ سُہ کیٛازِ کَرِ نہٕ یہِ کٲم، سُہ کیٛازِ کَرناوِ نہٕ یہِ کٲم۔ اَمہِ پَتہٕ سَڈنلی سٹاپ، گژھِ رُکٲیِتھ۔ What a loud voice he has. دَپان یہِ ہسا اوس بَڑٕ بَڑِ کران کرٛٮ۪کھ۔ He must be a leader or something. دَپان یِمَن چھُ باسان کہِ یہِ ہسا گژھِ کانٛہہ لیٖڈَر آسُن۔ She, I saw him on TV too. دَپان مےٚ ہسا چھُ یہِ وٕچھمُت ٹی وی یَس پٮ۪ٹھ۔ He is a member of the opposition. یہِ ہسا چھِ اَپوزِشَنُک مٮ۪مبَر۔ یہِ ہسا چھِ گورمٮ۪نٛٹُک اَکھ مٮ۪مبَر، یُس مگر اَپوزِشَنَس منٛز، یعنی کہِ أمۍ سٕنٛز پارٹی ہسا چھَنہٕ حکوٗمت کران کینٛہہ۔ یہِ چھُ اَسہِ سوال، what is an MLA? MLA کیٛاہ گوٚو؟ MLA کیٛاہ گوٚو؟ بوٗزِو سا غورٕ۔ MLA means گوٚو member of legislative assembly. کیٛاہ گوٚو؟ Member of legislative assembly. دَپان، in the above section you have read about some events in Patalpuram. پاٹلپورمَس منٛز وٕچھِو تۄہہِ، تَتہِ ہسا اوس آبٕچ shortage. You may be familiar with some official names such as collector. دَپان تۄہہِ آسنو یِم یاد، یِم ناو۔ کیٛاہ گوٚو کلیکٹر؟ کلیکٹر ییٚمِس أسۍ ڈی چھِ أسۍ وَنان DC، district commissioner, deputy commissioner, یا تٔمِس چھِ وَنان بیٛاکھ ناو ڈِسٹرٛکٹ مجسٹریٹ تہِ، ڈِسٹرٛکٹ کلیکٹر تہِ تٔمِس وَنان۔ بیٚیہِ گٔے میڈیکل آفیسر، یہِ تہِ آسیو تۄہہِ بوٗزمُت، ایٹسٹرا، BMO تہِ چھُ بوٗزمُت، CMO تہِ چھُ بوٗزمُت۔ But have you heard of an MLA? دَپان تۄہہِ چھا بوٗزمُت کانٛہہ زانٛہہ MLA سُنٛد ناو؟ آ، MLA سُنٛد ناو تہِ چھُو تۄہہِ بوٗزمُت۔ And the Legislative Assembly. بیٚیہِ لیجسلیٹِو ایسمبلی چھُوا بوٗزمُت؟ آ، یہِ تہِ آسیو تۄہہِ بوٗزمُت۔ Do you know the MLA of your area? کیٛاہ تۄہہِ چھُوا پَنُن علاقُک MLA یود؟ چھُوا یود؟ Can you identify which party she or he belongs to? کیٛاہ تُہۍ ؤنِوا مےٚ سُہ کَمہِ پارٹی ہُنٛد؟ ؤنِو سا، اَسہِ کُس اوس اَمہِ برٛونٛہہ MLA؟ آز چھَنہٕ اَسہِ کٕہٕنۍ حال۔ اَمہِ برٛونٛہہ کُس اوس MLA؟ Abdul Rashid engineer. سُہ کَمہِ پارٹی ہُنٛد اوس؟ سُہ اوس عوامی اتحاد پارٹی، یعنی کہِ پنٕنۍ، سُہ چھُ اکھ اِنڈِپٮ۪نڈنٹ کینڈِڈیٹ، پَتہٕ بَنٲو تٔمۍ پَنٕنۍ پارٹی، تَتھ ووٚن ناو عوامی اتحاد party. Members of Legislative Assembly, MLAs are elected by the people. دَپان یِمَن کٕم چھِ ژاران؟ یِمَن لوٗکَن، یِمَن چھِ چُنان لوٗکھ۔ یِمَن MLAs کُس چھُ بَناوان؟ لوٗکھ، پَنٕنۍ، یُس تٔمِس کانسٹِچُوَنسی ہٕنٛدۍ لوٗکھ چھِ آسان۔ They then become members of Legislative Assembly. پَتہٕ چھِ یِم بَنان مٮ۪مبر آف لیجسلیٹِو ایسمبلی، یعنی ایسمبلی ہُنٛد member, and also form the government. پَتہٕ چھِ یِمَے MLAs چھِ پَتہٕ گورمٮ۪نٛٹ بَناوان۔ In this way we say that MLAs represent the people. یِتھ کٔنۍ چھُ تۄہہِ پَتہ، یِم MLA چھِ، یِم ہسا چھِ لوٗکَن ہٕنٛدۍ نُمٲیِندٕ آسان۔ The example below will help us to understand this better. دَپان وۄنۍ پَرو أسۍ بیٚیہِ اَکھ ایگزامپٕل، اَتہِ لَگہِ اَسہِ پَتہ کہِ یِم کِتھ کٔنۍ کیٛاہ چھِ، MLA سُنٛد رول کیٛاہ چھُ آسان، گورمٮ۪نٛٹ کِتھ کٔنۍ چھِ بَناوان، تہٕ بیٚیہِ یُس یہِ MLA چھِ آسان، أسۍ چھِ وَنان کہِ سٲری یِم فنڈٕز چھِ آسان کانسٹِچُوَنسی ہٕنٛدۍ، تِم چھِ یِوان MLAs۔ کیٛاہ چھِ یِوان؟ تہٕ MLAs اوٚتام تھٲیِو تُہۍ یاد۔ اِنشاء اللہ پَرو أسۍ بیٚیہِ ہنا بیٚکِس لیسنہِ منٛز ییٚمہِ جایہِ پٮ۪ٹھ۔ Thank you, good bye.